یُس قوم گٮ۪وَن وٲلِس دی راتس 40,000، 50,000، مولوین دی رٮ۪تس 10,000، 15,000، گژھِ کامیاب؟ اوے چھِ بنان ییٚتہِ گٮ۪وَن وٲلی یوت لڑکہٕ، بیٚیہِ گٮ۪وَن واجنی یوت۔ لڑکہٕ تہِ دپان، أسۍ بنو گٮ۪وَن وٲلۍ۔ راتس اکھ رات چھِ گُزارٕنۍ، 40,000 ژھٕنو چندس، رٮ۪تھ نیرٮ۪س شونٛٹھ ہیوٗ۔ رٮ۪تھ نیرٮ۪س شونٛٹھ ہیوٗ۔ اور ییٚلہِ مولوی بنو، اتہِ چھِ پانٛژھ وقت نماز پرناوٕنۍ، درسگاہ چلاوُن۔ اگر کانٛہہ وقت پھُٹ، کُنہِ ساتہٕ کٲم پیٚیہِ، انتظامیہ چھِ تیٖژ متشدد، یِم چھِ تھاوان لیکھِتھ، پیشن پیوس، دِگر پیوس، شام پیوس، أکِس وقتس چھِس پھۄلان 2.5 رۄپیہِ، 3 رۄپیہِ، یِم 3 رۄپیہِ کرہوس کٹ، یِم 4 رۄپیہِ کرہوس کٹ۔ انا للہ و انا الیہ۔ یہِ گوٚو نہٕ طاقت۔ اتھ چھِ ونان انٹلیکچوئل وار۔ کیٛاہ چھِس ونان؟ انٹلیکچوئل وار، غزوہ فکریہ۔